تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. سميع عليم، اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم انصر الإسلام والمسلمين وأذل الكفر والشرك واليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى، رب ارحمهما كما ربياني صغيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. واجب الاحترام گرامی قدر نائب صدر جمعیت اہل حدیث جموں کشمیر محترم مشتاق احمد ویری صاحب حفظہ اللہ و عزیز محترم سریر سلفی حفظہ اللہ و دیگر علماء کرام و نظماء، عزیز عزت بزرگ و عزیز نوجوانو، شروع و سندر شوبن تمام قسم حمد و ثنا بزرگی برتری یکتوئی تنہائی وحدہ لا شریک رب کائنات اس یم وحدہ لا شریک رب کائنات تو اس مسلمان اس یت اجتماع سندر پانون یکوٹے کری جمع رب کائنات کرن تو ہن تو سنن سمن پن دربار قبول اور ان پتن سن بیش بہا درود و سلام برزات محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٹ یم اللہ تعالی سن بند بیش تہند رسول صلی اللہ علیہ وسلم حمد و ثنا تو درود و سلام پت بنستان یس تی خطاب بوزان رسیو ات مزن اس اکس مسلمان اس احس ات مزن اس اکس مسلمان اس دعوت مگر اجتماع من حاضر گسن ول گسن آسن حساس کتاب و سنت اس کن پانن پان منصوب کرن خطر گچ آسن اخ مسلمان علمی تی تیار تا عملی تی تیار یس یہ جماعت وکنس یس اجتماع اندر حاضر سپز آت جماعت اس مختلف وطن وکنس چیلنجز مختلف وطو مقابل آرائی امی خطر گسی جماعت پرت اک فرد آسن بیدار اختلاف چھو ممکن افتراق چھو ممکن کیزی گچن اختلاف کیزی گچن افتراق یلکی زن افتراق یت امت اس بیان کر صحیح حدیث مبارکہ اس اندر رسول اللہ صلی اللہ علیہ وسلم سنن ترمذی اس اندر جو حدیث مبارک راوی حدیث خباب ابن العرث رضی اللہ تعالی عنہ یہ راوی کرن بیان دبن بوسس اکی دو محمد عربی سنز نماز وچھا صلی اللہ علیہ وسلم مے کور ام سنز نماز بڑ گہرائی سان گو یتھے وہ نماز کر اختتام خباب ابن العرض چکارن عرض یا رسول اللہ صلی اللہ علیہ وسلم
لقد صليت صلاة ما صليت نحوها. تۄہہِ آز پٔرو حظ یہِ نٮ۪ماز، یِژھ نٮ۪ماز وٕچھو نہٕ تُہۍ زٕہٕنۍ ٲسۍ پَران. محمد عربیو کوٚر بیان صلی اللہ علیہ وسلم، فرمو کال عجل، برحق چھُ یۄس مےٚ یہِ وٕنکیٚنَس نٮ۪ماز پٔر یہِ آسوٕ نہٕ تۄہہِ وٕچھمٕژ. یہِ کۄس نٮ۪ماز ٲس؟ بیان کوٚرُکھ اِنہا صلاتُ رغبٍ ورہب، یۄس مےٚ یہِ نٮ۪ماز کٔر ادا یتھ نٮ۪مازِ منٛز اوس مےٚ دعا قبوٗل گژھنُک تہِ اکھ مقصد اور دعا قبوٗل نہ گژھنُک تہِ ڈر، اوے کوٚر یہِ نٮ۪ماز ادا رسول اللہ صلی اللہ علیہ وسلم. یُتھُے یِمو نٮ۪ماز کٔر ادا، نٮ۪مازِ منٛز مونٛگ یِمو دعا سَعَلْتُ رَبِّي عَزَّ وَجَلَّ ثَلَاثُ خِصَالٍ، مےٚ مٔنٛگۍ ترٛےٚ چیٖز پَروَردِگارَس. عرشِ مجیٖد کہِ آگ یِم یَتھ اِجتِماعَس منٛز ژےٚ دُعا منٛگنہٕ آیہِ پَروَردِگارا تِم سٲری کٔرۍزِ قبوٗل. محمد عربی صلی اللہ علیہ وسلمو کٔرۍ ترٛےٚ دُعا. گۄڈنیُک دُعا کوٚر تِمو پَروَردِگارَس، فرمُکھ سَعَلْتُ رَبِّي اَلَّا يُهْلِكَنَا بِما أَهْلَكَ بِهِ الْأُمَم، اے عرشِ مجیٖد کہِ آگ اَسہِ کٔرۍزَن ژٕ ہلاک تِمو چیٖزو یِمو چیٖزو سۭتۍ ژےٚ ہلاک کٔرِتھ پٔتِم یِم. یہِ دُعا کوٚرُکھ قبوٗل حضرت اللہ. دوٚیِم دُعا کوٚر رسول اللہ صلی اللہ علیہ وسلم، فرمُکھ سَعَلْتُ رَبِّي أَلَّا يَظْهَرَ عَلَيْنا عَدُوٌّ مِنْ غَيْرِنَا، اے عرشِ مجیٖد کیٛاہ آدٕ اَسہِ کٔرۍزٮ۪ن نہٕ دُشمن مُسلط، اَسہِ دیٖزٮ۪ن نہٕ ژٕ دُشمن غٲرَن ہٕنٛدِ طرفہٕ. یہِ دُعا تہِ کوٚر قبوٗل پَروَردِگار. یُس میٛانہِ یِمَن مِنٹَن ہُنٛد مقصد چھُ وَننَس سُہ چھُ یَتھ دُعاہَس منٛز. بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، فرمُکھ ترٛیٚیِم دُعا مۄنٛگ مےٚ پَروَردِگارَس سَعَلْتُ رَبِّي أَلَّا يَلْبَسَنَا شِيَعًا، اے عرشِ مجیٖد کیٛاہ آدٕ اَسہِ کٔرۍزٮ۪ن نہٕ پانہٕ ؤنۍ اِختِلافَس منٛز گِرِفتار، اَسہِ کٔرۍزٮ۪ن ژٕ پانہٕ ؤنۍ اِفتِراقَس منٛز گِرِفتار. یہِ دُعا کوٚرُکھ نہٕ قبوٗل محمد رسول اللہ صلی اللہ علیہ وسلم. یہِ پیشَن گویی گٔے برابر، اِختِلاف چھُ موٗجوٗد، مُسلمانَن منٛز چھُ اِختِلاف موٗجوٗد، اَکھ چھُ أکِس نہجَس، بیٛاکھ چھُ بیٚیِس نہجَس، بیٛاکھ چھُ بیٚیِس وَتہِ پٮ۪ٹھ، اِختِلاف چھُ برابر، اِختِلاف چھُ برابر، مگر ژٕ تہٕ بہٕ گژھو آسٕنۍ حساس. حدیٖثِ مُبارک کوٚر مولوی صٲبَن وُنی بیان، فرمو رسول اللہ صلی اللہ علیہ وسلم اکھ جماعت چھُ طایفت منصوٗریٖنَن ہٕنٛز جماعت، کامیاب جماعت، اَتھ جماعتَس کوٚر شرح اِمام ابن المبارک سری پٔرِو رحمت اللہ، اَتھ حدیٖثِ مُبارکَس کوٚر شرح احمد ابن حنبل رحمت اللہ، اَتھ حدیٖثِ مُبارکَس کوٚر شرح علی ابن المدینی رحمت اللہ تعالیٰ علی، اَتھ حدیٖثِ مُبارکَس کوٚر شرح امام بخاری رحمت اللہ تعالیٰ علی. یِمو ژُنوَیو اِمامو کوٚر بیان، فرموکھ یۄس کامیاب جماعت کٔر بیان رسول اللہ صلی اللہ علیہ وسلم. یہِ نہ حظ اَسہِ ییٚتہِ باقٕے آسَن تِم دَپَن نہ یہِ چھُ اہلِ حدیٖثَن اِجتِما تہِ چھُ تَوَے وَنان، بہٕ چھُس اِمام احمد بن حنبل سُنٛد قول کَرُن کو، اِمام بُخاری سُنٛد، علی ابن المدینی سُنٛد. فرموکھ طایفت منصوٗریٖنَن ہٕنٛز جماعت چھِ اصحاب الحدیٖث، اصحاب الحدیٖث ؤنِتھ گٔے اہل الحدیٖث. مےٚ دیٖزیو جواب، اہل الحدیٖث ییٚلہِ اِمام احمد بن حنبلَس پرٛژھناو یہِ کۄس حظ جماعت یۄس کامیاب کٔر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس پانٛژھ حدیٖث یاد آسان زبٲنی، پانٛژھ حدیٖث، ییٚمِس زٕ حدیٖث یاد آسان زبٲنی سُہ چھُ فیس بُکَس پٮ۪ٹھ زبردست بحث کران، ییٚمِس دہ حدیٖث آسان زبٲنی یاد سُہ چھُ فیس بُکَس پٮ۪ٹھ زبردست بحث کران، ییٚمِس وُنہِ کِتابہِ پٮ۪ٹھ تَگان وُہ حدیٖث پَرٕنۍ سُہ چھُنہٕ پَرے تھاوان کینٛہہ، سُہ چھُنہٕ پَرے تھاوان کینٛہہ. ییٚتہِ چھُ اِمام احمد بن حنبل رحمت اللہ تعالیٰ علیہ، اگر نَے تۄہہِ کُنہِ کِتابہِ منٛز حدیٖث میلہِ سُہ حدیٖث ٲسۍزیو کوٗشِش کران ژھانڈنَس،
مسند احمد اندر تکلے تکایت امام احمد بن حنبل سوس حدیثن پر زبردست دسترت امام احمد بن حنبل کرن بیان دبن یتی میں یہ پرسن آم کی یہ کس جماعت چی طائفہ منصورہ یہ کامیاب جماعت کس امام احمد بن حنبل دو جواب فرموک ان لم یکونو اہل الحدیث فما ادری منہم اگر نہیں یہ کامیاب جماعت چا اہل حدیث کل چی میں پائی یہ کس جماعت جماعت کم کر بیان شاباش امام احمد بن حنبل رحمت اللہ تعالی وان چھو تی سری پنس پانس ونن اہل حدیث پائی گا سے آسن پائی کہ اس کیاز چا اہل حدیث اہل حدیث گو نت اگر اکثر پرسو تم اکثر دون جواب نس اہل حدیث گو سو رف الدین کر اہل حدیث گو سو بڑے آمین کر اہل حدیث گو سو امام پہ سورہ فاتحہ پہ اگر کسی یہ تصور اہل حدیث گو یہ تیل تم ون اہل حدیث سمجھمت تمس ون اہل حدیث تورمت فکر تمس پنہ جماعت منہجی تورمت فکر اہل حدیث کم گئی سلفی کم گئی یہ ون وکس تم یہ دپان کہ یہ اہل حدیث پانس پانس ناو تھون یہ بدعت آز کرو کوشش سمجھنس اہل حدیث ناو تھون مشروع اہل حدیث ناو تھون شریعت مز ول بہ ون کت پہ سورہ حجس مز رب کائنات بیان ہوا سما کم المسلمین اکس پرچو ذکی ہو بہ نا چھس بہ اہل حدیث نس بہ حنفی تو نس بہ بریلوی تو نس بہ کی سہو سہ تور جواب دان بہت مسلمان یل تمس دپو وین ثہ بنک نا اہل حدیث یا باقی باقی جماعتن سی تھوک نس وابستگی دپان نہ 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 اچھے مسلمان اچھے مسلمان یل تمس پرسان کیاز سہ دپان ربن کور بیان ہوا سما کم المسلمین ربن دیتا جواب کہ تھی ساری چھو مسلمان تیل کیاز تھی پنس پانس ناو دون اہل حدیث وغیرہ وغیرہ سمجھوا آج تیل رٹواز جواب اس کیاز اہل حدیث اس کیاز پنس پانس ونن اہل حدیث نمبر اخ قرآن مجید یس قرآن مجید چھو ناو حدیث قرآن چھو نا مختلف ناو قرآن فرقان کتاب برہان یم چھو ساری قرآن مجید اس ناو قرآن مجید نے کور بیان فبی ای حدیث بعده یؤمنون یہ تو چھ حدیث مراد کیا قرآن یہ تو استامت دپن دپن ہے اہل حدیث قرآن اس مزن کی تیل چھن کی قرآن اس کان جمع شا قرآن اس مزن کیم تام چھ مول مت ہے اہل حدیث قرآن اس مزن کی قرآن مجید ان کور بیان فبی ای حدیث بعده یؤمنون قرآن تے حدیث اور حدیث یت مراد حدیث مصطفیٰ صلی اللہ علیہ وسلم گئی زیز یہ قرآن و حدیث زانن وول یا قرآن و حدیث مانن وول امس کیا ون شاباش کیا ون یل قرآن سے ناو چھ حدیث حدیث چھ ناو حدیث یم دنوئے مانن وول امس کیا ون وس غلطی نمبر اگر تھی آج یہ ون کہ نہ مسلمان ازو پنس پانس ون ڈاکٹر ذاکر نائک صبح نہ آئی ایم مسلم نہ سہ ون پنس پانس مسلمان ول بوس مسلمان ونہا بہ تیل مسلمان ونہا بہ تیل بہ سا چھس مسلم اچھ سری مسلمان الحمد للہ ساروی کلمہ پورمت سری مسلمان اس ونو کہ مسلمان تیل یل گڈنکس زمانس مز آسو زمان اتھ مراد صحابہ کرامن ہند زمان تھی آج اختلاف اوسا تمن دہن اختلاف اوسا جماعت آس مگر یتھی تعدد الفرق گو یتھی فرق گئی زیادہ پرت اخ جماعت چھ پنس پانس دون لیبل اچھ اہل سنت ول جماعت یہ اہل سنت ول جماعت یہ چھ واریا دپن دپن ہے ابو بکر صدیق رضی اللہ تعالیٰ عنہ سن ناو یت یت جائے اس پور تک تک جائے چھ تمس پہ کن سلفی لکھت یت یت جائے عمر فاروق سن ناو پور تک چھ اہل حدیث لکھت تک تی آسی نی لکھت تکیاز تمن دہن اوسی نی افترا تمن دہن اوسی نی انتشار مگر یلی کثرت جماعت گئی یہ اہل حدیث چھ ونکس پور ورلڈس مز
ییمہ ناو سۭتۍ مشہور کہ اہل حدیث اگر دعوت چھ دیوان سہ چھ دون چیزن ہنز دعوت دیوان یمن دون چیزن منز اگر اس پنن خون پی دیون اس چھ خون دین خاطر تیار مگر یمن دون چیزن منز کرو نہ کمپرومائز ز چیز کیا اس اکھ چھ قرآن یم دینک زو اہم اصول اکھ چھ قرآن بیٚیہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم یُتھُے کثرت فرق گوٚو یُتھُے واریاہ جمٲژ گٔے پرٛٮ۪تھ اکھ جماعت چھُ وَنُن بہٕ چھُس صحیح گٔژھِو بیٚکِس جمٲژس نِش تُہۍ کیٛاہ حظ اَصٕل چھِ أسی تُہۍ کیٛاہ حظ اَصٕل چھِ أسی تُہۍ کیٛاہ حظ اَصٕل أسی تیٚلہِ کُس چھُ خراب تیٚلہِ کُس چھُ خراب یِمن وَنو اہلِ سُنت وَل جماعت سیمِنار آسہِ اہلِ سُنت وَل جماعت اہلِ سُنت وَل جماعتُک لفظ چھُ آمُت وجوٗدس ییٚلہِ صحابن ہُنٛد ٲخری دور اوس ییٚلہِ صحابن ہُنٛد ٲخری دور اوس تابعیٖنن ہُنٛد اوس ابتدٲیی دور لفظ کیٛاہ آو اہلِ سُنت وَل جماعت اہلِ سُنت وَل جماعت چھُ تمے ساتن آو مگر ییٚمہِ ساتن وٕنکیٚنس فرق گژھِ زیادٕ ییٚلہِ جماعت گژھِ زیادٕ مےٚ چھُ پنُن پان ضروٗر الگ کرُن مےٚ چھُ پنُن پان ضروٗر الگ کرُن امہِ موٗجوٗب حقس تہٕ بٲتلس گژھِ گژھُن ضروٗر ییٚتہِ چھُنہ کانٛہہ مُسلمان دپان کُنہِ ساتن ہے ما ٲسِو اختلاف کران أسۍ حظ چھِ سٲری پانہٕ ؤنۍ بٲے بٲے اگر أسۍ سٲری روزو بٲے بٲے تیٚلہِ نے حق تہٕ بٲتِل واضح گژھِ اگر قبرِ سجدٕ کرن وول تہِ قبرِ نمن وول تہِ یپٲرۍ رۄبہِ کایناتس ورٲے کٲنسے نہٕ نمن وول اگر یِم زُکھ یِکوَٹے تھاوو حق تہٕ بٲتِل کپٲرۍ لگہِ پاے اتہِ نے فِکری تہِ اوے چھُ اتھ معاملس منٛز ژےٚ تہِ مےٚ روزُن حساس شیخ صالح عُثیمینس آو پرٛژھنہٕ رحمت اللہ تعالیٰ علیہ کہِ أسۍ ہیٚکو حظ آز پننِس پانس اہلِ حدیث ناو دِتھ پننِس پانس سلفی ناو دِتھ تِمو دوٚپ سلفیت چھِ زٕ قٕسم اکھ گوٚو سلفیت الزمان بیٛاکھ گوٚو سلفیت الاعتقاد أسۍ چھِنہٕ زمان کہِ اعتبار سلفی کینٛہہ بٔلکہِ أسۍ چھِ عقیٖدتن سلفی سلفی ؤنِتھ گوٚو المتقدم یِم گُزریمٕتۍ آسن مراد چھُ صحابہ کرام رضوان اللہ تعالیٰ علیہ اجمعین اگر ژٕ صحابن ہُنٛد عقیٖدٕ اپناوکھ ژےٚ چھی تیٚلہِ جٲیِز کہِ ژٕ وَنکھ پنٛنِس پانس شبش یا سلفی ژٕ وَنکھ پنٛنِس پانس سلف اتھ معاملس منٛز گژھِ نہٕ کٲنٛسہِ مُسلمانس گژھُن اِشکار یِتھ نہٕ ژےٚ قانوٗنی اہلِ حدیث ناوٕے چھُنہٕ کُنہِ تیٚلہِ چھُنہٕ کٕہٕنۍ تہِ ناو مگر وٕنکیٚنس چھُ انتشار وٕنکیٚنس چھُ اہلِ حدیث وٕنکیٚنس گوٚو حنفی وٕنکیٚنس گوٚو بریلوی وٕنکیٚنس گوٚو کاروان اسلام وٕنکیٚنس گوٚو جماعت اسلامی وٕنکیٚنس گوٚو تبلیٖغی تلہٕ حظ مےٚ ؤنِو یِمن شیٚن جمٲژن منٛز ہٲیوُن مےٚ اکھ نفر سُہ یُس یِوان تہِ میٲنۍ جماعت چھِ غلط کانٛہہ جمٲژ چھا پرٛٮ۪تھ اکھ جماعت چھُ پرٛپوگیٹ کران نہ سٲنۍ جماعت چھِ برحق مگر حقس پٮ۪ٹھ کۄس جماعت چھِ سُہ چھُ زانان حضرت اللہ جل شانہُ جل ذکرہُ بغیر کُنہِ اختلاف وۄنۍ اگر ژٕ دعوت اہلِ حدیث بوزکھ دعوت اہلِ حدیث بوزنہٕ خٲطرٕ گژھِ آسُن وقت دعوت اہلِ حدیث بوزنہٕ خٲطرٕ گژھِ آسُن وقت گۄڈنِچ دعوت یِم دیٖنٕکۍ زٕ اہم اصوٗل چھِ اکھ چھِ کِتاب اللہ بیٚیہِ چھِ محمد رسول اللہ پران ٲسۍزیو زُہامِکۍ مُسلمان گژھن کوٗشِش کرٕنۍ ییٚتہِ کرو درسگاہ قٲیِم کرو درسگاہ قٲیِم کلاس کرو قٲیِم پرنٕچ کرو کوٗشِش نتہٕ اگرے ژٕ بوزکھ مولوی صٲبُن آز پگہہ یی بیاکھ سُہ تہِ بوزنٲیی کٲلکیتھ یی بیاکھ سُہ تہِ بوزنٲیی نٔتیٖجہٕ نیرِ کہِ ژٕ گژھکھ کنفیوٗز کہِ بہٕ کیٛاہ رَٹہٕ اس لیے چھِ کوٗشِش کرٕنۍ أسۍ کرو کوٗشِش کہِ أسۍ پرو قۄران قۄرانس چھُ احترام قۄرانس چھُ عزت قۄرانس چھُ وقار قۄرانس چھُ تقریٖب بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم قۄران پرُن چھی ژےٚ زندگی منٛز تہِ فٲیدٕ دِوان قۄران پرُن چھی ژےٚ ٲخرتس منٛز تہِ فٲیدٕ دِوان قۄران پرُن چھی ژےٚ مرنہٕ وِزِ تہِ فٲیدٕ دِوان سُہ فٲیدٕ کِتھ پٲٹھۍ تُر فِکرِ اِمام مُسلِمن ہُنٛد حدیث مُبارک کِتاب فضائل القرآن بیان کوٚرُکھ ییٚمہِ ساتہٕ غزوہ احدس اندر صحابہ کرام گٔے شہید رضوان اللہ تعالیٰ علیہم اجمعین کٔژ کٔژ ترٲیِکھ قبرن منٛز شاباش زٕ ترٛےٚ صحابہ ترٲیِکھ أکِس أکِس قبرِ منٛز یُتھُے ترٛےٚ صحابہ ٲسۍ تیار قبرِ منٛز ترٛاونہٕ خٲطرٕ ترٛاوَن وول کُس اوس محمد رسول اللہ
غزوت احد چی کتاب تات مزن چو تذکر کہ محمد عربی صلی اللہ علیہ وسلم اس باقین صحابن پرسن یمن ترین صحابن مطلق اے میانیو ساتھیو یم تر صاحب یا جنگس میں شہید گئی یم میں وکنس قبر مز مدفون کرن چھ تو ایما خبر یمو مسکوسو ساری کو زیادہ پرن قرآن یو ساری کو زیادہ قرآن پرن بولوس تمس اس گوڑ قبر مزن تراؤن رسول اللہ اہل حدیثن گنڈچ دعوت تھی پھرت ماز بوزن باقی ہند نر وٹن والے گھن بوس یم نر آن وٹن یوت پتہ اگر پھک گئی پتہ اگر پھک گئی ظاہر پتہ اگر پھک تھی بعض اوقات من یل گھن پہ نماز تہ جائز تیل مجھے سمجھی ترن دعوت دن کہ لڑائی کر نر آن بٹن آن مچرا دعوت دوران بٹن مچرا یہ کس دعوت یا دعوت دوران اتھ پہ کر یہ ٹی وی یس پہ آن چلان ٹی وی یس پہ آن چلان تم مہنی زم بہادر زن تم پانے آپ دب کر یہ تتھے پہ عوامس تہ ون ربن فرمو ات پہ بیان کو رسول اللہ صلی اللہ علیہ وسلم ات پہ یہ دعوت قصور یہ دعوت قصور دعوت مان تتھے پہ ات پہ دعوت گو دن پنس قومس محمد رسول اللہ صلی اللہ علیہ وسلم تاچنیار سان پیار سان ملن سری سان محبت سان بغیر کن اختلاف وکنس امت دور کرنچ کوشش کریں وکنس یوت حسد وکنس یوت بغض آج یم سات فون چھنا یوان آج یم سات فون چھوان سوال و جواب اچھ دلس مز آسن ضروری یہ ریکارڈنگ آسے چلان یہ بیاک بابا ریکارڈنگ آسے چلان پہ فیس بکس پہ سہ ریکارڈنگ یوان فوٹو ہیت اڑین زرب آن ترت اڑین ٹک آن ترت اتن سمجھی میں یہ کس دعوتہ برو پکن اتن سمجھی یہ کس دعوتہ برو پکن مگر اہل حدیثن دعوت بوز اہل حدیثن ہندس دعوت اصول اخی قال اللہ وقال رسول صلی اللہ علیہ وسلم دم دعوت یل قرآن مجید پرخ یہ روانی پرخ یہ روانی پرخ حفظ کرک تو پہ دپ بہ بنوس علم قرآن مجید اگر پرک سوز پرن سمجھ پرواز قرآن مجید اگر پرک سوز پرن سمجھ اگر تھی دعوت اہل حدیث سے اختلاف گھنا یت مجلس مز گزو میں کھڑا مے نا یت نقط ستفاق کروس وضاحت قرآن مجید یل پرک سہ پرز تدبر سان سہ پرز سمجھ تمام اشکال کری ٹھیک دور حضرت اللہ تریم دعوت یل قرآن مجید پرک قرآن مجید پرز سلفی منہجس مطابق سلفی منہج ونت گو صحابہ کرام رضوان اللہ تعالی علیہم اجمعین ربن کور بیان والسابقون الاولون من المہاجرین والانصار یہ سے حدیث سمجھس مطلب غلطی کر حدیث سمجھن یہ انسان پان ہن سمجھ یل حدیث تھی پارن آن جائے گھو اختلاف فون کمس کرو شاباش کمس آ استاد نا فون کرن ضروری نت اگر یپر تمہیں ونان کہ انٹرنیٹ پہ پانے پارن تیل پہ یوتھو طویل گھن حدیثس حدیث مبارک آسو تھی بوزمت حدیث مبارک راوی عبداللہ بن عباس سری پری رضی اللہ تعالی عنہما حدیث مبارکس اندر راوی کرن بیان یہ آسو تھی اکثر بوزمت کہ محمد عربی صلی اللہ علیہ وسلم پکن تمو نیو تشریف ات وچ دون صاحب قبر گسان عذاب یمو واج کلس لنج زت پہ تھایت تہ پتہ یت حدیثس کیا اڑو شرح کورمت یت حدیثس اڑو شرح کورمت کہ ام حدیث تر فکر کہ قبر پہ پوش لگا جائز قبر پہ پوش تر جائز محمد عربی صلی اللہ علیہ وسلم واجن لنج زمو واجن لنج زن دون قبر پہ تھایت ام موجود تاکہ ان دون صاحب قبرن کر عذابس مز تخفیف حضرت اللہ چون پوش ہکن تو شمع زالن ما کر تخفیف کی ام سے تن چھ عذاب ہی گسا اب چھینی چھا اسلام دیون اجازت اہل حدیثن ہز دعوت چھئی یل سہ قرآن سمجھ سلفی منہج سوز یاد پن منہج مشراوک تتھے پھوٹ دیز دعوت یت پٹن ابو بکر صدیقن دس دعوت رضی اللہ تعالیٰ ات پہ صحابہ کرام گئی دعوت دیوان ثورم دعوت مسلمان گچ آسن پور تو مکمل دینس پہ عمل کرنے وول نت اگر چھپٹی گو یپر تو چھپٹی گو یپر یہ آسان قیامت کے دہ دیوارس پہ الگ تہ پتہ تک دیوارس کیا ونان تیوارس ونان آراف سورہ آراف چھو آز پورمت
سورہ آراف آراف چھ جنتس تو جہنمس درمیان دیوار یت دیوارس پہ پگہ تم لوک لٹکت آسن یمن ثواب کہ پنژہ گنا کتے آسن پنژہ یہ اڑ پہ زہرس نماز زین ثواب زہرس پہ نماز جماعت زین نا ثواب مگر بازر درائے کر غلطی دپن نہ توتہ سکور گو برابر پروا چھن سکور گو برابر یہ ات معاملس مز روزن حساس یہ دعوت اہل حدیث یل دینس پہ عمل کرک اڑی کرز تیل کیا کرز مکمل کرز دینس پہ عمل دین چھ قرآن تو بیشی حدیث وچو سن دعوت کیا اکثر واس بوزمت تہ سن دعوت اگر کس اشکال گو سو گزو یہ کھڑا سن دعوت یل استاد چھ کلاس مز یون طالب علم پرناو یل استاد چھ کلاس مز یون طالب علم پرناو یہ استاد آو ایم بنو بورڈس پہ شاباش ایم بنو بورڈس پہ ات ایم استادن کر یمن شاگردن بت کن یم اتش تت پہ وضاحت رگ تہ ترون نا پار رگ تان ہند علم وون ایم استادن کمن کمن حض شاگرد اتس مز کس اونجی یت مز کتیا گان یت مز کچا رگ یت مز کچا وین تمام اس کر وضاحت کی کال گو استاد تہ درو بے کن درائے شاگرد تہ درائے مثال سمجھی تو یہ سنی دعوت یل استاد تہ درو شاگرد تہ درو کی کال گو بیاک جماعت سا یت کلاس مز بیاک جماعت سا یت کلاس مز یت بورڈس پر کیا چھ بنائے یتھے یہ جماعت آئی دویم جماعت یمو اس بورڈس پر ات بنائے یہ کیا دلیل ہے استاد کیا چھ اس نے کیا کرا اپ چھ اک طریقہ کرن اجتہاد بیا اپ چھ بے طریقہ کرن اجتہاد اپ چھ اک طریقہ سوچان بیا اپ چھ بے طریقہ سوچان الا کلہ کی سو طالب علم کو اجماع کی سو طالب علم کو اتفاق دبک شاید چھ استاد اس وقت کلاس مزن پرناون پاٹ صاف باڑی یون سمجھو چھ صحیح کن غلط چھ بس یمن نزدیک کیا یمن نزدیک چھ یون سمجھو صحیح کی کال گو یہ جماعت تہ درائے کی کال گو یہ جماعت تہ درائے بیاکھ جماعت آئی بورڈس پہ کیا بورڈس پہ ات بن یتھے بیاکھ جماعت آئی یمو تہ وچھ بورڈس پہ ات بن یہ کیا دلیل ہے یہ اتے اس نش یہ کیا چھ بنو یہ کیا وجہ چھ استادن ونو بورڈس پہ یمو سوچ پنہ جائے شاید چھ اس پہ شوری کلاس مز کرن شور استادن چھ نہ ونمت یو اگر نو تہ چھپ کرو تہ لایو بہ تہ یمی ات سۭتۍ یون سمجھو چھا صحیح کن غلط یمن نزدیک چھ صحیح وان بوجھو تھی یہ اتھ اشارہ وچھو یہ کیا سن دعوت کیا چھ دعوت اختلاف دعوت شک چھ گچھن پود تل یلی وستاد تہ چھ نیران بیکم چھ نیران شاگرد امہ پتہ چھ شک آسا بہ ون سری آسن شکس کر مگر شک چھ گسا یہ حقیقی یہ اتھ شرح چھ استاد اس نش بیچ کمن نش شاگرد نش وچھا پتہ تہ استاد کس چھ یہ اتھ چھ اسلام یہ ات چھ قرآن یہ ات چھ حدیث یم چھ وضاحت کرن وول رسول اللہ صلی اللہ علیہ وسلم یمن بت کن وضاحت اس کرن محمد عربی صلی اللہ علیہ وسلم تم کم از صحابی یہ اہل حدیث ان دعوت او تامت چھ شک حقیقت قرآن قرآن چھ حقیقت شرح سو کمن شاباش صحابہ کرام نے رضوان اللہ علیہم اجمعین دعوت اہل حدیث چھ اگر چا دین رٹو ناسی تیل رٹ رسول اللہ صلی اللہ علیہ وسلم بے رٹ صحابہ کرام نش تکیج اوتام چن دین اس آب ترنس تجائی اوتام چن دین اس آب ترنس تجائی مگر اتی صحابہ نن دور گو ختم اختلاف گو ایک من نا شاید اس پارٹ صاحب آئی ایک من نا شاید چو استاد اس پرناون یک شاید لڑکے اس شور کرنی لائے ہے یمن یعنی سمجھن اس مزگو اختلاف نتیجہ درائی اج جمز گئیور اج جمز گئیور اہل حدیثن دعوت یل دین رٹک سہ رٹ محمد رسول اللہ صلی اللہ علیہ وسلم بیہ رٹ صحابہ کرام نش رضوان اللہ تعالیٰ علیہ اجمعین ثہ گس کامیاب و کامران کر واس عمل ان شاء اللہ اوتامت برابر باقی اس امہ پتہ آو تابعین ٲسۍ تبعی تابعین ٲسۍ تم ائمہ تم تہ سن اصلاف ین کانہہ مسلمان دپ یہ تابعین کرن انکار نعوذ باللہ تابعین مز اعلیٰ قسمک تابعین یم صحابن شاگرد آس یم صحابن شاگرد آس تم ون حض اپس کہ یمس وستاد اس عبداللہ بن عمر رضی اللہ تعالیٰ عنہ سہ تابعی ہیکہ آز اپس ونت قطن مگر معاملہ وچ ابتراء کیل گئی
ناو آو وجودس اہل حدیث تو توے اس پانس ناو اہل حدیث وکنس عام اہل حدیثن چ بس دعوت آگے کتاب اللہ بے گئے رسول اللہ یہ چ گرے نمن و قبر پڑ گسن و استان نمن و باقین پرستش کرن و ربس ورائی اولاد مگن و سوتی ونن پنس پانس اہل سنت والجماعہ ربس زار پار کرن و ربس مشکل کشا مانن و ربس حاجت رجا حاجت روا مانن و سوتی ونن پنس پانس اہل سنت والجماعہ تفریق چھ ضروری فرق چھ میں ضروری کرن یہ حقیقت اس مز رب سن بندہ یوس آئیس سوچو میں واضح کرن یہ میں ناو ستن کہ سوچو اہل حدیث اللہ تعالی دینس اللہ تعالی تھینس پنسی منہجس پر استقامت اسندر شیم دعوت اہل حدیث اصول یل دعوت دیکھ میار ازن کرن سے اکثریت اس پر کیا میار ازن کرن اکثریت اس پر یہ چھ تراوی دوران یہ چھ ماہ سیامس دوران مسائل تیتا اجاگر گسان پچ بات اوقات مولوی صاحب سوال کرن تو تھجو زہان ایک مسلمان حساس نہ چھو تو مولوی صاحب واری تنگ کر سو یت پوچھ یل مولوی صاحب اس سوال پرسیو نہز میں ہچو سوال اد دیتا جواب یل مولوی صاحب جو جواب نہز مولوی صاحب ویری صاحب اپ پڑن چھو ونا یہ چھنا اچ سوال کرن وے چھن ادب سوال کرن وے چھن ادب چھن یہ سوانی بیس مولوی صاحب کہ میں ون نے پھلن مولوی صاحب یت پوچھ تو میں اسو بود مت آداب المفتی والمستفتی اس پڑن چھ میں تقریر کرمت تات مزن چھ میں واضح کرمت کہ یہ سوال کرن وے اس تمس کیوت گس ادب اس یہ چھ واریا کرن سوال مولوی صاحب ایک پڑن چھ کر اہن مگر یہ تی چھ تیز بڑ مسجد تات ہا چھ اچ صفس مز یون نمت نفر اندر اندر کنے چھ مسجد یون شرا سا تیل چھ اسم سوری کرن گلا تاوی چھ سانی دعوت اصول اس چھ اکثر یہ تس پڑن معیار اس چھ وچن زیادہ کافن تقری سے ادب ول گونے زیادہ کیا ون قران مجید قران مجید ون زیادہ لوکن اکثرهم لا یؤمنون یہ قران اکثر لوک سے تم یمن ایمان چھ انری یا رسول اللہ صلی اللہ علیہ وسلم اکثر یہ تس پڑ اگر سے معیار کر ربن قری بیان اکثرهم لا یعقلون یہ موسی واری تم یمن کیا چھ یمن نہ عقل قران مجید ان قربان اکثرهم لا يعلمون یہ اکثر یہ چھ تیس یمن نہ چھ علم قران مجید ان قربان اکثرهم يجهلون یہ ماش اکثر کیا جاہل قران مجید ان قربان اکثرهم مشرکون اکثر از وہ شخص کیا مجھے قران مجید ان قربان اکثرهم معرضون اکثر لوگ خشیتم یم چون دین اس کرن اعراض سان دعوت چھ اصول اچن اکثر یہ تس پڑن معیار کرن اگرے حق اس پڑن اکوئی اچ سوئی چھ جماعت ابو موسى عشری کرن بیان رضی اللہ تعالی عنہ فرماون الاثنین فما فوقهما جماعه اگر ز یا دوائے کتن زیادہ حق اس پڑ حاصل سوئی چھ جماعت سانی دعوت چھ اصول